أکِس گژھِ رۄپیَس زٕ لَچھ بیٛاکھ گژھِ ڈایَن لَچھَن زٕ لَچھ کُس چھُ یِمو منٛز زٕ لَچھ گژھِ أکیٛاہ زٕ لَچھ رۄپیہِ چھِ یِمو منٛز یہِ تہٕ ڈاے لَچھ رۄپیہِ چھِ یہِ ڈاے لَچھ رۄپیہِ حظ یُس عیٖد گاہَس منٛز ساروی کھۄتہٕ بوٚڑ کَٹھ چھُ یُس ساڑ شےٚ فٕٹ کَٹھ چھُ تُہۍ وٕچھِو صاف شَفاف کیٛاہ چھُ تہٕ أمۍ سُنٛد ڈِزایِن کیٛاہ چھُ کوٗتاہ لوٚوُن تہٕ شوٗبوُن چھُ یہِ پے پانٛژھ سَتَتھ ساس رۄپیہِ یہِ حظ چھُ تُرکی ہُنٛد دُمہٕ یہِ چھُ تُرکی ہُنٛد دُمبہٕ تہٕ سُہ ریٹ کیٛاہ چھِ أمِس حظ گژھان اکھ لَچھ دہ ساس رۄپیہِ اکھ لَچھ دہ ساس چھِ یہِ یُس یہِ بیٛاکھ چھِ ییٚمہِ سُنٛد ریٹ پانٛژھ نَمَتھ ساس رۄپیہِ اَسلامُ علیکُم اِس وقت ہم شہرِ سرینگر کے مشہوٗر مارکیٹ عیٖد گاہ میں موجوٗد ہے جہاں پے بڑی عیٖد جب آتی ہے تو قربانی کے جانور یہاں پے بِکنے شروٗع ہوتے ہیں اور اِس وقت ہم آپ کو دِکھایں گے کہِ سب سے خوٗبصوٗرت جو آکرشن کا کینٛدر یہاں پے بنایے تو وہ کون سے جانور ہے اَسہِ ؤنۍ تو تۄہہِ نِش کم کم قٕسمٕکۍ جانور چھِ تہٕ ساروی کھۄتہٕ درٛوگ کُس چھُ تۄہہِ نِش موٗجوٗد ساروی کھۄتہٕ درٛوگ چھُ اَسہِ یِہوے دُمبہ یُس تُہۍ وٕنۍ وٕچھوُن اَسہِ ہٲیتو تُہۍ برونٛٹھ کُن کُس چھُ سُے اَتھ منٛز یِم ہاوان اَسہِ ییٚتٮ۪تھ کُس یہِ حظ یہِ تُہۍ چھِ یِم دُمبہٕ موٗجوٗد تُہۍ وٕچھِو یِم کۭتیاہ خوٗبصوٗرت چھِ یِمن کیاہ قۭمَتھ چھِ گژھان یِمن گژھِ أکِس گژھِ رۄپیَس زٕ لَچھ بیٛاکھ گژھِ ڈایَن لَچھَن زٕ لَچھ کُس چھُ یِمو منٛز زٕ لَچھ گژھِ أکیٛاہ زٕ لَچھ رۄپیہِ چھِ یِمو منٛز یہِ تہٕ ڈاے لَچھ رۄپیہِ چھِ ڈاے لَچھ رۄپیہِ حظ یوٗتاہ ٹایم ووت یِمن پالان تہٕ یہِ کَتہِ پٮ۪ٹھ چھِ یِوان یہِ چھُ یِوان مُختٔلِف جایو پٮ۪ٹھ راجِستان پٮ۪ٹھ تہِ چھُ یِوان افغٲنِستان پٮ۪ٹھ تہِ چھُ یِوان تہٕ یہِ چھُ راجِستھٲنۍ حظ کیُتھ مارکیٹ روٗز جانوَرَن ہُنٛد وٕنیُک تام باسیٚو نہٕ اَسہِ خاص کینٛہہ پَتہٕ زَنہِ بہتر اللہ تعالیٰ کیٛاہ چھِ مٔزیٖد ییٚتہِ درگاہ حبق پٮ۪ٹھ گُلزار احمد موٗجوٗد یِمن نِش خوٗبصوٗرت زٕ یِم دُمبہٕ چھِ موٗجوٗد چھِ تہٕ اَسہِ ؤنۍ تو گۄڈٕ کوٗتاہ ٹایم ووت تۄہہِ یِمن سۭتۍ کران یِمن قۄربٲنی ہِنٛدۍ یِم جانور چھِ کوٗتاہ ٹایم ووت یِمن سۭتۍ اَسہِ حظ گٔے لگ بگ دہ ؤری کران اَتھ سۭتۍ دہ ؤری یُس یہِ قۄربٲنی ہُنٛد جانور دُمبہٕ چھُ یہِ کَتہِ پٮ۪ٹھ چھُ یِوان یہِ حظ چھُ تُرکی ہُنٛد دُمبہٕ یہِ چھُ تُرکی ہُنٛد دُمبہٕ تہٕ تۄہہِ چھُو تَتہِ پٮ۪ٹھ یور نہ حظ نہ حظ ایٚکٕسپوٹ چھُنہٕ اَسہِ اوس نیٚبرٕ پٮ۪ٹھ نیٚبرٕ اَسہِ ؤنۍ تو یُس یہِ سانہِ سایڈٕ یہِ دُمبہٕ اکھ خوٗبصوٗرت بہتر چھُ أمۍ سُنٛد ریٹ کیٛاہ چھُ أمِس حظ گژھان اکھ لَچھ دہ ساس رۄپیہِ اکھ لَچھ دہ ساس چھِ یہِ یُس یہِ بیٛاکھ چھُ أمۍ سُنٛد ریٹ پانٛژھ نَمَتھ ساس رۄپیہِ یُس یہِ بیٛاکھ چھُ یہِ چھُ پانٛژھ نَمَتھ ساس رۄپیہِ تہٕ یُس یہِ چھِ ییٚمہِ سانہِ سایڈٕ یہِ چھُ اکھ لَچھ دہ ساس رۄپیہِ یِمن کیٛاہ چھِ ییٖژاہ ریٹ گژھان یہِ حظ چھُ دُمبہٕ یہِ چھُ گژھان درٛوگٕے یہِ چھُ بَنان چھِرٕے اگر آسہِ یہِ چھُ بَنان تَمہِ وِزِ پانٛژوَنٛزاہ ساس رۄپیہِ اَسہِ اچھا کٲنٛسہِ کَسٹمَرَس تۄہہِ یِم نِنۍ آسان یا تۄہہِ سۭتۍ آسہِ کَنٹیکٹ کَرُن تُہۍ ؤنۍ تو پَنُن کَنٹیکٹ نَمبر تہٕ ایڈرَس کَتٮ۪تھ چھُ حبق چھِ أسۍ روزان 9906 چھُ مےٚ نَمبر 9906181012 9906181012 تہٕ ییٚتہِ چھِ اَسہِ وٕنکیٚس بیٛاکھ اَکھ کَٹَن ہُنٛد بریٖڈ ییٚمِس سیٖکَر چھِ عیٖد گاہَس منٛز چھِ ساروی کھۄتہٕ بوٚڑ کَٹھ یُس ساڑ شےٚ فٕٹ چھِ یِہوٚے تہٕ یُس واریاہ محنتہٕ سان چھُ آمُت رَچھنہٕ ییٚتٮ۪تھ چھِ اَسہِ موٗجوٗد بشیٖر احمد اَسہِ ؤنۍ تو ییٚمِس مُتعلِق ؤنۍ تو اَسہِ یہِ حظ چھِ أمِس چھِ دۄہَس رۄپیہِ ہَتھ خرچہِ یہِ حظ چھِ فیٖڈ پیٚوان أمِس دِنہٕ مَکٲے فیٖڈ أمِس چھُ رۄپیہِ ہَتھ دۄہَس خرچہِ کیٛازِ پانہٕ چھُنہٕ یہِ کھٮ۪وان کیٚنٛہہ مگر پانہٕ یہِ پانہٕ نہٕ کیٚنٛہہ پانہٕ کوٗتاہ ٹایم لوٚگوُ تۄہہِ أمِس رَچھنَس تہٕ لگ بگ دوٚیِم ؤری زٕ ؤری پیٹہِ حظ آ أمۍ سُنٛد قۭمَتھ کیٛاہ گژھِ پانٛژھ سَتَتھ ساس پانٛژھ ییٚمِس یُس عیٖد گاہَس منٛز ساروی کھۄتہٕ بوٚڑ کَٹھ چھُ یُس ساڑ شےٚ فٕٹ کَٹھ چھُ تُہۍ وٕچھِو صاف شَفاف کیٛاہ چھُ تہٕ أمۍ سُنٛد ڈِزایِن کیٛاہ چھُ کوٗتاہ لوٚوُن تہٕ شوٗبوُن چھُ یہِ پے پانٛژھ سَتَتھ ساس رۄپیہِ أسۍ دِمو کَنٹیکٹ نَمبر اگر کٲنٛسہِ نیُن آسہِ تُہۍ ؤنِو اَسہِ ڈِسپٕلے یَس پٮ۪ٹھ دِمو أسۍ کَنٹیکٹ نَمبر تہِ أمِس چھِ سیٖکَر وَنان یُس یہِ کَٹھ چھِ أمِس چھِ سیٖکَر وَنان عیٖد گاہَس منٛز چھُ ساروی کھۄتہٕ بوٚڑ یہِ کَٹھ یُس ساڑ شےٚ فٕٹ تہٕ بیٚیہِ أسۍ وَنو یُس واریاہ خوٗبصوٗرت چھِ بَڑٕ محنتہٕ سان چھُ آمُت رَچھنہٕ تہٕ یُس پانہٕ ؤنۍ چھِنہٕ کھٮ۪وان تہٕ أمِس چھِ کھٮ۪ن تہِ یِوان ہیوی دِنہٕ چَنہٕ یَتھ منٛز چھِ اوٹٕس یَتھ منٛز چھِ اگر وۄنۍ کٲنٛسہِ نیُن آسہِ یِم وَنَن نمبر 9906662860